Zahid Hussain Beg, بہٕ چھُس بَسان لال بازر بہٕ چھُس اَکھ آرٹِزَن پیپَر مٲشی ہُنٛد یہاں تک کہِ بہٕ چھُس مےٚ وٲتۍ 30 ؤری لگ بگ 18 ؤری وٲتۍ مےٚ پیپَر مٲشی سۭتۍ تہٕ اَتھ دوران نیوٗ مےٚ سٹیٹ ایواڈ تہِ اَتھ دوران نیوٗ مےٚ نیشنَل ایواڈ تہِ اَتھ دوران گوٚو مےٚ تھوڑا مطلب واریاہ ایٚکٕسپیٖریَنس اَتھ پٮ۪ٹھ کہِ یہِ کٲم کَتہِ گژھِ آسٕنۍ وٕنکیٚس تہٕ یہِ چھِ کَتہِ یہِ گژھِ آسٕنۍ وٕنکیٚس 100% برونٛہہ مگر یہِ چھِ 100% پَتھٕے گژھان پٔتِم 40 ؤری چھِ وٲتمٕتۍ یا 7 ؤری وٲتمٕژ اَکٕے کٲم ٲسۍ کَران مگر ماشاء اللہ وٕنکیٚس آو اَتھ منٛز ییٖژاہ چینٛج کہِ مطلب وٕنکیٚس چھِ ساسَن منٛز گژھان ڈِزایِن ساسَن منٛز چھِ پرٛوڈَکٹ وٕنکیٚس بَنان مگر ڈِزایِن تہِ چھِ نٔے نٔے بَنان اَتھ منٛز تہِ آو وۄنۍ نَیَر تہٕ ماشاء اللہ اگر اَتھ یُتھُے نَیَر ہیوٗ روٗد تیٚلہِ پَکہِ اِنشاء اللہ برونٛہہ برونٛہہ کیٛازِ تیٚلہِ چھُ رُجان شوق لُکَن بَڑان مےٚ تہِ چھُ یِہوے شوق کہِ بہٕ تہِ کَڑٕ اَتھ منٛز نٔے نٔے ڈِزایِن چھُس بہٕ بَناوان نٔے نٔے یِم کَران یا نٔے نٔے یِم چھِ سہوٗلیت چھِ یِوان تَمہِ سۭتۍ تہٕ بیٚیہِ چھُ کَسٹمَر تہِ یُس یِوان چھُ وٕچھان چھُ نہ یہِ چھُ وٕچھان نوٚو کیٛازِ پرٛون چھُ گژھان تھوڑا کَم پَہَم گوٚو کانٛہہ چھُ پرٛٲنِس عاشِق کانٛہہ چھُ نٔیِس تہٕ آلموسٹ چَلان چھِ یِم دۄنوَے نٔے ڈِزایِن تہِ چھِ پَکان پرٛٲنۍ تہِ چھِ پَکان تہٕ وۄنۍ گوٚو مےٚ تہِ چھُ شوق بَڑٕ بہٕ تہِ پَکناو یہِ یوٚتام میٲنۍ زِندگی چھِ تِژھ کَس پَکناو بہٕ تہِ یِم پرٛوڈَکٹ مطلب یِم مےٚ ڈِزایِن یِن تِم کَرٕ بہٕ تہٕ شوق تہِ چھُ مےٚ اَمیُک واریاہ کیٛازِ مےٚ گٔے یِمَے ریٖسنٛٹلی 10-15 ؤری زیادٕ اَمیُک شوق بٔڑمٕتۍ کیٛازِکہِ ییٚلہِ بہٕ تہِ درٛاس نٮ۪بَر اَمہِ سۭتۍ مِلیو مےٚ واریاہ فٲیدٕ بہٕ تہِ ووتُس فارِن تہِ گوس ایواڈ تہِ تٔرۍ ایٚگزِبِشَن تہِ چھِ کَران کہِ مےٚ باسیٚو کہِ مےٚ اوس اوٚتام باسان یہِ کیٛاہ چھُ مگر وۄنۍ چھُ مےٚ باسان اَمِچ لایف کۭژاہ اَصٕل چھِ کۭژاہ خوٗبصوٗرت چھِ اگر اِنسان اَتھ پٮ۪ٹھ دِل جان کَرِ باقٕے چھُ یہِ اَصٕل کٲم کرٛافٹ چاہے کانٛہہ تہِ شال چھُ پَشمیٖن چھُ ماشاء اللہ یہِ چھُنہٕ خۄدا دِنہٕ یَتھ تیُتھ کانٛہہ کرٛافٹ دَپو اَمہِ سۭتۍ چھِ زَلالت گژھان یہِ چھُ اَکھ تیُتھ خوٗبصوٗرت کرٛافٹ بیٚیہِ گۄڈنٮ۪تھٕے عزتٕے زِندگی حلالٕچ روزی روٹی اَتھ پٮ۪ٹھ مِلان یہِ گٔژھ آسٕنۍ وٕنکیٚس 100% برونٛہہ مگر یہِ چھِ 100% پَتھٕے گژھان اِنشاء اللہ بہٕ تہِ چھُس کَران نوٚو رِکویسٹ اَکھ نٔے نوٚو جَنریشَن چھِ یِم تہِ تِم یِن اَتھ منٛز کیٛازِ تِم وٕچھن اَتھ منٛز کیٛازِ اَتھ منٛز کوٗتاہ یہِ چھُ صافنٮ۪س کوٗتاہ چھُ بہٕ کوٗتاہ اَصٕل چھُ یہِ کٲم کۭژاہ خوٗبصوٗرت چھِ کۭژاہ چھُ یہِ چھُنہٕ ضروٗری کہِ کانٛہہ دَپہِ ڈاکٹر تہِ بَنہِ ڈاکٹر بَنہِ ڈاکٹرٕے اِنجیٖنَر بَنہِ اِنجیٖنَر مگر کرٛافٹ مین تہِ گوٚژھ بَنُن کانٛہہ